پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، وُنِس تام پرِ اسہِ کٲشرِ زبٲنۍ ہٕنٛز ژور مُصوت، یعنی یِم زن کشمیری سکرپٹٕچ آواز 18 چھِ، یِمو منٛز پرِ اسہِ وُنِس تام ژور۔ مےٚ ووٚن گۄڈے، پرٛٮ۪تھ لۄکچہِ آوازِ سۭتۍ چھِ اکھ بٔڑ آواز۔ أزکِس ویڈیو لیکچرس منٛز چھِ اسہِ پوٗنٛژِم آواز پرٕنۍ، مگر امہِ برونٛہہ یژھٕ بہٕ تۄہہِ بیٛاکھ اکھ ژینوَن دِنۍ زِ یُس زن سٲنۍ یہِ چینل، یتھ ناو چھُ پنٕنۍ زٮ۪و پنٕنۍ کتھ، یہِ کٔرتو سبسکرائب تہٕ بیٚیہِ دبٲیتو بیل آیکن تہِ، تاکہِ یِنہٕ والہِ ویڈیوٕچ تہِ یی تۄہہِ نوٹیفکیشن۔ تہٕ ؤلِو کرو أزیُک یہِ سون سبق شروع۔ یہِ چھِ آواز نمبر 5 تہٕ آواز نِشانہٕ چھِ زیٖر تہٕ آواز چھِ اتھ نیران اِ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کُنہِ تہِ اچھرس بۄنہٕ کنٮ۪ن، ییٚمہِ ساتہٕ أسۍ زیٖر نِشان تراوان چھِ، آواز چھِ نیران اِ۔ مثال کے طور پر ییٚتٮ۪تھ چھِ لفظ لیکھِتھ کِتاب۔ وۄنۍ اگر أسۍ وٕچھو یہِ کِتھ پٲٹھۍ چھِ لیکھِتھ، یہِ چھِ کیٖف تے الف بے۔ گوٚو کہِ آواز چھِ نیران کیٖفس بۄنہٕ کنہِ، تہٕ توے چھِ أسۍ أتھۍ بۄنہٕ کنہِ نِشان لگاوان زیٖر۔ گوٚو کِتاب۔ یِتھے پٲٹھۍ چھِ نِب، نہِ آواز چھِ نوٗنس بۄنہٕ کنہِ یِوان، گوٚو أسۍ چھِ نوٗنس بۄنہٕ کنٮ۪ن آواز زیٖر لگاوان۔ تہٕ یِتھ پٲٹھۍ چھُ بنان لفظ نِب۔ برونٛہہ کُن پکو۔ امہِ پتہٕ چھِ لفظ چھِر۔ چھِ، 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 چھِس بۄنہٕ کنٮ۪ن چھِ آواز نیران زیٖرِچ۔ گوٚو أسۍ لیکھو چھِر، مگر چھِس بۄنہٕ کنہِ تراوو أسۍ آواز نِشان زیٖر۔ یِتھے پٲٹھۍ چھِ کِس، اتھ چھِ کیٖفس نِش بۄنہٕ کنٮ۪ن زیٖر تراوٕنۍ، تِکیازِ کہِ، کہِ آواز چھِ نیران، توے چھِ أسۍ آواز نِشان کیٖفس بۄنہٕ کنہِ زیٖر تراوان۔ یِتھے پٲٹھۍ چھِ بیٚیہِ کینٛہہ لفظ، تُہۍ وٕچھتو، ؤٹِل، ٹہِ، ٹہِ، ٹِل، ٹِل۔ گوٚو ٹیس بۄنہٕ کنٮ۪ن چھِ زیٖر نِشان تراوان۔ ہہِ، ہہِ، گۄڈٕنیتھٕے چھِ ہیس بۄنہٕ کنٮ۪ن زیٖر نِشان آواز یِوان، تہٕ توے چھِ أسۍ ہیس بۄنہٕ کنہِ زیٖر تراوان، حجاب۔ یِتھے پٲٹھۍ چھِ پہِ، پے نوٗن پِن۔ گوٚو پیس بۄنہٕ کنٮ۪ن چھِ اِ آواز نِوان، توے چھِ أسۍ اتھ بۄنہٕ کنہِ آواز نِشان زیٖر لگاوان۔ یِتھے پٲٹھۍ چھِ مِش، میٖمس بۄنہٕ کنہِ چھِ اِ آواز یِوان، توے چھِ أسۍ میٖم شیٖن زیٖر مِش لیکھان۔ پِل، دوا پِل۔ گوٚو پیس بۄنہٕ کنٮ۪ن چھِ اِ آواز نِوان، توے چھِ أسۍ پیس تلہٕ کنہِ آواز نِشان زیٖر تراوان۔ یِتھے پٲٹھۍ دٔ سِل، سہِ، سہِ، گوٚو سیٖنس بۄنہٕ کنہِ یُس آواز نِشان چھُ زیٖر، امہِ موٗجوٗب تِکیازِ آواز چھِ نیران سہِ، گوٚو دٔ سِل۔ یِتھے پٲٹھۍ اگر أسۍ برونٛہہ کُن وٕچھو، اَسہِ چھِ کینٛہہ جملہٕ ورتٲومٕتۍ۔ دٔسِل آو، علم، لِ، یَتھ تہِ چھِ بۄنہٕ کنہِ، علمس بۄنہٕ کنہِ آواز نیران لِ، توے چھِ أسۍ تراوان اتھ بۄنہٕ کنہِ زیٖر آواز۔ علم پر، ؤٹِل رٹھ، دوا پِل ان۔ یِتھے پٲٹھۍ اگر تُہۍ برونٛہہ کُن وٕچھِو، چِل، چہِ، چِیَس بۄنہٕ کنہِ چھِ زیٖر نِشان امہِ موٗجوٗب ترٲوِتھ، تِکیازِ آواز چھِ نیران اِ۔ چِل، ٹھاس۔ یِمن لفظن ہٕنٛدۍ اچھر کرو وۄنۍ بیوٚن بیوٚن أسۍ۔ کِتاب پر، دوا پِل ان، ول سا کر حِساب، ہہِ زیٖر تلہٕ کنہِ، حِساب۔ کۭتِج، تہِ، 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 اِ آواز نیران، توے چھِ أسۍ تیس بۄنہٕ کنہِ زیٖر نِشان تراوان۔ آیہِ، یَس بۄنہٕ کنہِ یی زیٖر۔ کۭتِج آیہِ۔ چِل وال۔ یِتھے پٲٹھۍ چھِ ییٚتہِ لفظ کینٛہہ لیکھِتھ بیٚیہِ۔ تہٕ ییٚتٮ۪تھ چھُ یہِ تھاوُن یاد، یُس زن یہِ اِ آواز نِشان چھُ، یہِ چھُ موٗلہٕ اچھرن بۄنہٕ کنہِ لگان۔ تہٕ زیٖر آواز نِشان ہیٚکہِ أکسٕے لفظس منٛز اکہِ کھۄتہٕ زیادٕ لٹہِ استعمال سپدِتھ۔ اتھ آواز نِشانس چھِ أسۍ زیٖر ونان۔ گوٚو یہِ ٲس آواز اِ، امِچ زیٖٹھ آواز یُس زن چھُ، سُہ چھُ ای، یُس زن شیٚیِم آواز سٲنۍ چھِ۔ ییٚتٮ۪تھ چھِ یہِ کتھ تھاوٕنۍ یاد زِ اگر ای آواز منٛزباگن یی، تیٚلہِ چھِ أسۍ یِم نۄقطہٕ زٕ، یعنی پھیٖر زٕ تہٕ بیٚیہِ اتھ کھڑا زیٖر تراوان، تہٕ اتھ چھِ أسۍ کِشہِ زیٖر ونان دراصل۔ کِشہِ زیٖر ونان، تہٕ یہِ چھِ أسۍ تراوان تتھ جایہِ اگر آواز منٛزباگن ایٖچ نیرِ۔ وۄنۍ اگر یِہے ایٖچ آواز اَسہِ ٲخرس پٮ۪ٹھ نیرِ، تیٚلہِ چھِنہٕ أسۍ یِتھ پٲٹھۍ ورتاوان یہِ کینٛہہ، بلکہِ تیٚلہِ چھِ أسۍ امہِ بدلہٕ لۄکُٹ یے تراوان۔ گوٚو لۄکُٹ یے، ای آواز چھِ تمہِ ساتہٕ یِوان لۄکُٹ یے ورتاونہٕ، ییٚلہِ یِہے آواز ٲخرس پٮ۪ٹھ یی۔ وۄنۍ اگر منٛزباگن یی، تیٚلہِ چھِ أسۍ نۄقطہٕ زٕ تہٕ بیٚیہِ اتھ کِشہِ زیٖر تراوان۔ ٹھیٖک چھا؟ تتھ آوازِ نِشانس چھِ أسۍ کِشہِ زیٖر ونان۔ تہٕ تھٲیِو نظر، مثال کے طور پر تیٖر، ای آواز آیہِ منٛزباگ۔ اگر بہٕ اتھ یہِ کِشہِ زیٖر تراوٕ ہا نہٕ کینٛہہ، تیٚلہِ اوس یہِ تیر لفظ، مگر چھِ ای آواز نیران، گوٚو اتھ چھُس بہٕ اتہِ تراوان کِشہِ زیٖر یَس نِش۔ ٹھیٖک چھا؟ یِتھے پٲٹھۍ چھِ ویٖر، یِم چھِ منٛزباگ یِم ای آواز یِوان، توے چھِ أسۍ کِشہِ زیٖر تراوان، نۄقطہٕ زٕ تہٕ زیٖر۔ ٹھیٖک چھا؟ یَتھ أسۍ کھڑا زیٖر تہِ وَنان چھِ۔ شیٖن، ای آواز منٛز باگ یِوان۔ وۄنۍ ییٚتٮ۪تھ وٕچھتو، ییٚتٮ۪تھ چھِ TV، یعنی V، V، ای آواز چھِ یِوان لاسٹَس، ٲخرَس پٮ۪ٹھ، تہٕ اَوَے چھِ أسۍ اَتٮ۪تھ لۄکُٹ e لیکھان۔ گوٚو، اگر لاسٹَس یِیہِ، ٲخرَس پٮ۪ٹھ یِیہِ، تیٚلہِ چھِ أسۍ اَتٮ۪تھ لۄکُٹ ے نِشان ورتاوان۔ وۄنۍ اگر یِہوٚے آواز منٛز باگ یِیہِ، تیٚلہِ چھِ أسۍ کِچہِ زیٖر، یعنی نۄقطہٕ زٕ تہٕ بیٚیہِ کھڑا زیٖر ورتاوان۔ یِتھَے پٲٹھۍ چھِ بیٚیہِ کینٛہہ لفظ، اگر بہٕ ت ی ل لیکھٕ، گوٚو تیل، مگر کٲشِر پٲٹھۍ چھِس وَنان تیٖل، گوٚو ای آواز چھِ، ییٚتٮ۪تھ تہِ گژھِ کِچہِ زیٖر استعمال۔ ٹیٖن چھِ، یِتھَے پٲٹھۍ چھِ سیٖر چھِ۔ اگر یِتھَے پٲٹھۍ لیکھو، گژھِ سیر، مگر اَسہِ چھِ کٲشِر پٲٹھۍ وَنان سیٖر، ای آواز، گوٚو اَتھ چھِ ترٛاوُن اَسہِ کِچہِ زیٖر۔ یِتھَے پٲٹھۍ چھِ برفی، ای آواز چھِ یِوان ٲخرَس پٮ۪ٹھ، اَتٮ۪تھ یی لۄکُٹ e ورتاونہٕ۔ یِتھَے پٲٹھۍ چھِ گرمی، ای آواز چھِ ٲخرَس پٮ۪ٹھ، اَتٮ۪تھ یی لۄکُٹ e ورتاونہٕ ٲخرَس پٮ۪ٹھ۔ گوٚو، ییٚمہِ ساتَن ٲخرَس پٮ۪ٹھ آواز ای آسہِ نیران، تَتٮ۪تھ چھِ أسۍ لۄکُٹ e ورتاوان۔ وۄنۍ اگر یِہوٚے آواز أسۍ منٛز باگَن لفظَس منٛز آسہِ یِوان، تَمہِ ساتَن چھِ أسۍ کِچہِ زیٖر، یعنی نۄقطہٕ زٕ تہٕ کھڑا زیٖر ورتاوان۔ وردی، ییٚتٮ۪تھ تہِ چھِ ٲخرَس پٮ۪ٹھٕے ای آواز یِوان، تَوَے چھِ أسۍ لۄکُٹ e ورتاوان۔ یِتھَے پٲٹھۍ وٕچھتو، دٔلیٖل وَن، ییٚتہِ چھِ ای آواز دٔلیٖلہِ منٛز، ای اَتہِ چھِ ترٛاوان أسۍ یِتھَے پٲٹھۍ۔ شیٖن وَٹھ، ویٖر ژَٹھ، جلدی کر کٲم، جلدی، ای آواز۔ کٔشیٖر، اکثر بیشتر چھِ أسۍ کٲشِر زبانہِ منٛز کٔشیٖر لفظ لیکھان، یہِ چھُ تھاوُن یاد، اَتھ تہِ چھِ ای آواز منٛز باگ یِوان، تَوَے چھِ أسۍ اَتہِ تہِ کِچہِ زیٖر ورتاوان۔ یِتھَے پٲٹھۍ وٕچھتو بیٚیہِ کینٛہہ لفظ، تیٖل اَن، بٲتھ وَن، وَل جلدی بوز دٔلیٖل، تعلیٖم پَر، شیٖریٖن اَن، شی، ای، ریٖن، گوٚو دۄیہِ پھِرِ چھِ گژھان یَتھ منٛز، یَتھ لفظَس منٛز۔ ای، ای دۄیہِ پھِرِ استعمال گوٚو، شیٖریٖن اَن۔ یِتھَے پٲٹھۍ کٔشیٖر، شیٖن، دٔلیٖل، سیٖر، وردی۔ تہٕ یُس یہِ ای آواز نِشان چھُ، یہِ چھُ لفظس منٛز باگ یِنہٕ وِزِ ای صوٗرتس منٛز تہٕ لفظس پوٚتُس یِنہٕ وِزِ ای صوٗرتس منٛز، یعنی ییٚتٮ۪تھ چھِ أسۍ کِچہِ زیٖر ورتاوان تہٕ ٲخرس پٮ۪ٹھ چھِ أسۍ لۄکُٹ e ورتاوان۔ اَتھ صوٗرتس منٛز چھُ یہِ لیکھنہٕ یِوان۔ یِتھَے پٲٹھۍ چھِ یہِ آواز دۄیہِ طریٖقہٕ لیکھنہٕ یِوان۔ اَتھ آواز نِشانس چھِ أسۍ کِچہِ زیٖر وَنان۔ وۄمید چھِ تۄہہِ آسہِ یہِ لیسن سمجھ آمُت، یِم آوازٕ آسن تۄہہِ سمجھ آمژٕ۔ تہٕ سۭتۍ یژھٕ بہٕ تۄہہِ یہِ کَتھ تہِ ضروٗر وَنٕنۍ، یُس زَن یہِ کِتاب تُہۍ وٕچھان چھِو، ییٚمہِ پٮ۪ٹھ بہٕ پَرناوان چھُس، مےٚ پانَے لیٖچھمٕژ یہِ کِتاب سٮ۪ٹھاہ محنتہٕ سان۔ تہٕ اَمِکۍ یِم زَن پبلشر چھِ، تِم چھِ فرٛٮ۪ش کوڈ بُکس۔ تُہۍ ہیٚکِو باضٲبطہٕ پٲٹھۍ یُس زَن freshcodebooks.com web site چھِ، آن لاین یہِ کِتاب آرڈر کرنٲوِتھ تہٕ پَتہٕ باضٲبطہٕ پٲٹھۍ اَمِچ مشق کٔرِتھ گرِ۔ تہٕ یہِ اوس سون أزیُک سبق۔ بہٕ یژھٕ بیٚیہِ تۄہہِ یِہوٚے ژینوَن دِنۍ زِ یُس یِم آواز اَسہِ وُنِس تام پَرِ، اَمِچ چھِ بیٚیہِ تۄہہِ اَکھ ڈرٛل اَکہِ قٕسمٕچ کَرٕنۍ، اَکھ مشق اَکھ کَرٕنۍ، تاکہِ تُہۍ ہیٚکِو یِم آواز سارے پوٗرٕ پٲٹھۍ سَمجھِتھ۔ تہٕ اُمید چھَم تۄہہِ آسہِ یہِ سبق ٹارِ کھوٚتمُت، تہٕ نٔیِس ویٖڈیو لیکچرَس منٛز سَمکھو بیٚیہِ۔ تہٕ بیٚیہِ اَکہِ پھِرِ ویٚژھٕ گُزٲرِش کَرٕنۍ زِ چینل کٔرِو سبسکرایب، سۭتۍ دبٲیِو بیل آیکن، تاکہِ یِنہٕ والہِ ویٖڈیوٕچ تہِ میلہِ تۄہہِ نوٹیفکیشن۔ أزکِس کلاسَس منٛز گوٚو یُتُے، أزکِس ویٖڈیو لیکچرَس منٛز گوٚو یُتُے۔ بیٚیہِ سپدِ تۄہہِ سۭتۍ مُلاقات اَکھ بیٛاکھ ویٖڈیو لیکچر ہٮ۪تھ، یَتھ منٛز بیٚیہِ زٕ آوازٕ یِن پَرناونہٕ۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔